پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ نریندر مودی سٕنٛزِ قیادتس منٛز بی جے پی کہِ برسر اقتدار یِنہٕ پتہٕ ییٚتہِ بھارتس منٛز سیٲسی عدم استحکام، معاشی بدحٲلی تہٕ مذہبی منافرتس منٛز برٛونٛہمہِ نِش زیادٕ ہُرٮ۪ر پٲدٕ سپُد، تتہِ چھِ نریندر مودی حکوٗمتٕکۍ توسیع پسندانہ عزائم تہٕ آر ایس ایس کِس ہندو مذہبی تہٕ نسلی بالادستی ہٕنٛدِس ہندوتوا ایجنڈس پوچھر دِنہٕ کیو اقدامو سببہٕ بھارتٕکۍ پننٮ۪ن ہمسایہ مُلکن سۭتۍ تہِ تعلقات دۄہ کھۄتہٕ دۄہ کشیدٕ سپدان۔ نریندر مودی حکوٗمتُک مقبوض جوٚم تہٕ کٔشیٖرِ حوالہٕ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یک طرفہٕ اقدامُک مُدعا تہٕ مقصد چھُ سیوٚد سیوٚد جنوٗبی ایشیا کِس خطس منٛز امنس ددار واتناوُن۔ پوٗرٕ عالم چھُ زانان زِ مسئلہ کشمیر چھُ دۄن ایٹمی مُلکن پٲکستانس تہٕ بھارتس درمیان مُژُکرِ ہُنٛد وٲحد وجہ، تہٕ یوٚتام نہٕ مسئلہ کشمیر کٲشرِ عوام چہِ مرضی مُطٲبق پائیدار بُنیادن پٮ۪ٹھ حل سپدِ، توٚتامَتھ نہ ہٮ۪کن بھارتس تہٕ پٲکستانس درمیان تعلقات بہتر سپدِتھ تہٕ نہ ہیٚکہِ مسئلہ کشمیر أنٛزراونہٕ ورٲے جنوٗبی ایشیا کِس خطس منٛز پائیدار امن قٲیِم کرنٕچ کانٛہہ تہِ کوٗشش بارآور ثٲبت سپدِتھ۔ ییٚلہِ زن مودی حکوٗمت اکہِ یش منصوٗبہٕ بندی کِنۍ جنوٗبی ایشیا کِس خطس منٛز کشیدگی بڑاونہٕ باپتھ نہ صرف مقبوض جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن مُسلمانن ہٕنٛز نسل کُشی تہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز ڈیموگرافی تبدیل کرنٕکۍ یش منصوٗبہٕ ورتاوان چھِ، بلکہِ پٲکستانس بدنام کرنہٕ باپتھ اپُز فلیگ آپریشن کٔرِتھ خطس منٛز بد امنی تہٕ جنگی صورتحال پٲدٕ کرنٕچ تہِ کوٗشش کران۔ پٲکستانن کٔر عالمی برادری وِزِ وِزِ ییٚمہِ کتھِ نِش آگاہ زِ نریندر مودی تہٕ تسٕنٛز اتحادی ہند انتہا پسند تنظیٖم چھِ بھارتس منٛز سپدن والٮ۪ن انتخاباتن منٛز ہندو اکثریتُک ووٹ حٲصِل کرنہٕ باپتھ منصوٗبہٕ بند یش پلاننگ تحت مُسلمانن تہٕ خاص کر پٲکستانس خلاف نفرت انگیز ماحول پٲدٕ کٔرِتھ جنوٗبی ایشیا کِس خطس منٛز بد امنی پٲدٕ کران۔ عالمی برادری پزِ خطس منٛز امن خراب کرنہٕ کٮ۪ن بھارتی اقداماتن روٚٹ کرنہٕ حوالہٕ پنُن مؤثر تہٕ عملی کردار ادا کرُن۔